إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد ولا فإن خير الحديث كتاب الله وخير الهدي هدى محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وما جعلنا لبشر من قبلك الخلد أفإن مت فهم الخالدون كل نفس ذائقة الموت ثم إلينا ترجعون اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي اللهم اشفنا واشف أمراض الحاضرين اللهم اشفنا واشف أمراض الغائبين اللهم رب ارحمهما كما ربياني صغيرا ربنا اغفر لنا وللوالدي وللمؤمنين يوم يقوم الحساب اللهم اصلح شباب المسلمين اللهم اصلح نساء المسلمين اللهم انصر الإسلام والمسلمين
وَسَّلِ الشِّرْكَ وَالْمُشْرِكِينَ اللَّهُمَّ مَجَّرِ الْقُرْآنَ لَازِمَ رَبِّيَ قُلُوبِنَا وَنُورَ أَبْصَارِنَا وَشِفَاءَ صُدُورِنَا وَجِلَّ أَحْزَانِنَا وَزِيَابَ هُمُومِنَا وَغَمُومِنَا اللهم انصر المجاهدين في الكشمير اللهم انصر المجاهدين في الباكستان ربنا اغفر لنا ولإخواننا الذين سبقونا بالإيمان اللهم اهدنا الصراط المستقيم اللهم اهدنا الصراط المستقيم اللهم اهدنا فيمن هديت وعافنا فيمن عافيت ربنا تقبل منا انك انت السميع العليم آمين يا رب العالمين یتی اور کرتو تور کت سامان انسانو یتی اور کرتو سامان انسانو قد دنیا حس بچوں کو موت دیوان انسانو قد دنیا حس بچوں کو موت دیوان انسانو آم فقط چکا واد دیت تابع بروزی چون آم فقط چکا واد دیت تابع بروزی چون ای پای عہد کو ونس کر تو پاس انسانو ای پای عہد کو ونس کر تو پاس انسانو قد دنیا حس پچھ گموت دیوان انسانو قد باب آدم سون کتیا ابن آدم مہت قد باب آدم سون کتیا ابن آدم مہت چون موت پیالن کیاز چکا مشراو انسانو چون موت پیالن کیاز چکا
مشراو انسانو کا دنیا حس پچو گموت دیوان انسانو لکچار جوانی تی بجر کیا چھتھر لمحات لکچار جوانی تی بجر کیا چھتھر لمحات مگر یم گزر نس ماچھ لگن تار انسانو مگر یم گزر نس ماچھ لگن تار انسانو دنیا حس پچھو گموت دیوان انسانو کچھو دبن یم زرت زمین یچھ سور ایمیون کچھو دبن یم زرت زمین یچھ سور ایمیون یہن دی گوڑ اوستیم کتی نادان انسانو یہن دی گوڑ اوستیم کتی نادان انسانو یتی اور کری تو اور کتو سامان انسانو کا دنیا سم بچو گموت دیوان انسانو آمین یا رب العالمین تمام تعریف اللہ وحدہ لا شریک خالق کائنات مالک ارض و سما حمد و ثنا پتو سن بے شمار درود السلام درود رحمت درود عظمت درود برکات یمی مجلس کے طرف دائی اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلم پٹ حمد و ثنا اور درود سلام پت اس ساری چھ اللہ تعالیٰ سنز گھر اندر جمع اس اللہ وحدہ لا شریک سون معبود برحق مسجود برحق یم سنز اس عبادت پز کرن ات بوڑ ہشن رسول اکرم صلی اللہ علیہ وسلم اس طریقہ کار دیت نبی آخر الزمان صلی اللہ علیہ وسلم ہن تیتے پوچھ اس عبادت کرن امسی اللہ وحدہ لا شریک سنس پریت کان لمحہ چاہے زندگی منز خوشحالی آس خدا ناکاس مصیبت آس تم سات شش ناد دن در دربار حضرت اللہ
جل شانه و جل ذکره. یُس تۄہہِ پٔتمہِ جمعہ گٔیوٕ بوزان کہِ یِم لوٗکھ اللہ تعالیٰ ہَس بغٲر بیٚین چھِ منٛگان، یِم لوٗکھ اللہ تعالیٰ سٕنٛدۍ دربار ترٲوِتھ بیٚین دربارن چھِ گژھان، یا رسول اللہ صلی اللہ علیہ وسلم، بلکہِ رب العالمیٖنن فرمووُکھ یِمن ؤنِو حظ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ یِمن منٛگان چھُ کیاہ یِمو چھا یتھ کایناتس اندر کانٛہہ چیٖز پٲدٕ کوٚرمُت یا رسول اللہ صلی اللہ علیہ وسلم، کیاہ یِمن چھُ سا بہٕ پٲدٕ کرن وول، میانہِ بغٲر چھا یِمن کانٛہہ پٲدٕ کرن وول، میانہِ بغٲر چھا یِمن کانٛہہ رِزق دِنہٕ وول، یِمن ترٲیِو حظ سوال یا رسول اللہ صلی اللہ علیہ وسلم. یہِ گوٚو آسمانن اند، یعنی اللہ تعالیٰ چھُ پٲدٕ کرن وول، رِزق رسا، مُشکِل کُشا، یہِ چھُ آسمانن اندرٕے. مگر رب العالمین فرماوان سورت الفاطر کیاہ ہوا، آیت مبارک ٲس سورت روم کیاہ ہوا، آیت نمبر 14 ہس اندر. مگر یتھ سورہ فاطرس متعلق، سورہ فاطرس منٛز فرماوان رب کاہنات، یِمن وان حظ یا رسول اللہ صلی اللہ علیہ وسلم. تُہۍ پٔرزیو یورٕ سورت الفاطر آیت نمبر 14 ہس اندر، یِمن ؤنِو حظ، یِمن ترٛٲیِو حظ میانہِ طرفہٕ سوال یا رسول اللہ صلی اللہ علیہ وسلم، یِم لوٗکھ میانہِ دربار بغٲر بیٚیَن دربارن چھِ گژھان، یِم لوٗکھ میانہِ دربار بغٲر بیٚیَن چھِ دُعا منٛگان، یِم لوٗکھ بیٚیَن چھِ حاجت روا زانان، مُشکِل خُشا زانان، یِمن وان حظ یا رسول اللہ صلی اللہ علیہ وسلم، یِمن ترٛٲیِو سوال، کُل رایہِ تُم شُرکاکُم الذین تدعون من دون اللہ، یِمن ؤنِو حظ میانہِ طرفہٕ کیاہ تۄہہِ چھُوا زانٛہہ سوٗنٛچمُت یِمن متعلق، یعنی یِم لوٗکھ رب العالمین سٕنٛدۍ دربار بیٚیَن چھِ منٛگان، یِمن ؤنِو حظ یِمن منٛگان چھِ کیاہ یِمن متعلق چھُوا تُہۍ زانٛہہ سوٗنٛچمُت میانیو بندو، کیاہ یِمن متعلق چھُوا تُہۍ سوٗنٛچمُت، کیاہ یِمن متعلق چھُوا تُہۍ زانٛہہ غور تدبر کوٚرمُت، تلا تۄہہِ چھُوا پنٕنِس دِلس اندر یہِ گوٚمُت زانٛہہ خیال، کیاہ یِمن ؤنِو حظ اوارونی مازا خلقو مِنل ارز، یِمن ؤنِو حظ کیاہ تۄہہِ چھُو آز سوٗنٛچمُت تِمن مُتعلِق یِم میانہِ دربار بغٲر بیٚیَن دربارن چھِ گژھان، یِمن تُہۍ میانہِ بغٲر بیٚیَن چھُ پُکارن، یِمن ؤنِو حظ، تل حظ یِمن ؤنِو رب العالمیٖنس دِیو جواب، کیاہ یِمو چھا کانٛہہ آسمان زٔمیٖنس اندر کانٛہہ حِصہٕ پٲدٕ کوٚرمُت یا رسول اللہ صلی اللہ علیہ وسلم، کیاہ یِمو چھا آسمان زٔمیٖنن اندر کانٛہہ حِصہٕ پٲدٕ کوٚرمُت، گوٚو اَمیُک معنی گوٚو آسمان زٔمیٖنن اندر مٲلِک کُس چھِ صرف تہٕ صرف ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکر، خالق تہٕ ژٕے کُنے چھُکھ، مٲلِک تہٕ ژٕے کُنے چھُکھ، ژٕے چھُکھ سٮ۪ٹھاہ مہربان پروردِگار میانہِ، ژٕے چھُکھ سٮ۪ٹھاہ مہربان پرور
پروردگار میانی امن ون تہ کچھ آسمان و زمین اندر کس چھو پد کورمت یا رسول اللہ صلی اللہ علیہ وسلم گو اکھ حصہ کیا یمو چھا کان حصہ پد کورمت بیاکھ سوال ترائیوک ام اتیناہم کتاب فہم علی بینت منو بل ان یعبد الظلمان امن ونیو حض یا رسول اللہ صلی اللہ علیہ وسلم کیا امو چھا کیا امن چھا میں کان کتاب دیژمٕژ یا کٲشِر پٲٹھۍ کیٛاہ یِمو چھا کٲنٛسہِ کانٛہہ کِتاب دِژمٕژ یا رسول اللہ صلی اللہ علیہ وسلم کٲشِر پٲٹھۍ گوٚو یِمن ؤنِو حظ یا کانٛہہ کِتاب دِیِن مےٚ سہٲے کہِ یَتھ منٛز مےٚ یِمن چھُ ووٚنمُت کہِ تُہۍ مٔنٛگِو یِمن کیٛاہ کُنہِ کِتابہِ اَنٛدر چھایہِ یِمن ہِنٛز شِرکَن ہِنٛز کانٛہہ دٔلیٖل کیٛاہ یِم چھا کہِ رب العالمیٖنَس بغٲر منٛگہن یِم سۄ کِتابا چھا یِمو کانٛہہ یِمن منٛز کانٛہہ یا یِمو کِتابن منٛز چھا کانٛہہ کُنہِ جایہِ لیکھِتھ کہِ تُہۍ مٔنٛگِو حظ میانہِ دربار بغٲر بیٚیَن بٔلکہِ یا رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ یِم منٛگن چھِ رب العالمیٖن سٕنٛدِ دربار بغٲر بیٚیَن ییٚلہِ نہٕ یِمو کانٛہہ حِصہٕ چھِ پٲدٕ کوٚرمُت بٔلکہِ سُہ حظ چھِ یِم اِیاکُ ظُلُم ظالِمون بازُہُم بازَن اِلا غُرور بٔلکہِ چھِ یِم ظالِمَن اَندَر شُمار یا رسول اللہ صلی اللہ علیہ وسلم یِم چھِ اَکھ أکِس صِرف دِوان دھوکہٕ یا رسول اللہ صلی اللہ علیہ وسلم الفاظ دیگر گوٚو اَتھ منٛز چھِ صرف دھوکھٕے یوت یا رسول اللہ صلی اللہ علیہ وسلم بٔلکہِ یِمن یِم حظ چھِ ظٲلِمن اَندر شُمار یا رسول اللہ صلی اللہ علیہ وسلم گوٚو آسمان زٔمیٖنن اَندر مٲلِک چھُ صرف تہٕ صرف ذاتِ ذوالجلالِ حضرتِ اللہ جل شانہ و جل ذکرہ مگر میانہِ عیٖدگاہ کہِ مُسلمان بایا میٲنۍ موجی میٲنۍ بیٚنہِ یُتُے یوت چھُنہٕ کافی تھاوُن دِلس اندر یُتُے یوت چھُنہٕ ایمان تھاوُن کہِ آسمان و زٔمیٖنن اندر چھُ مٲلِک بٔلکہِ پرٛٮ۪تھ کُنہِ چیٖزُک مٲلِک چھُ صرف تہٕ صرف صرف تہٕ صرف ذاتِ ذوالجلالِ حضرتِ اللہ پرٛٮ۪تھ کُنہِ چیٖزَس اَندَر چھُ مٲلِک صرف تہٕ صرف ذاتِ ذوالجلالِ حضرتِ چاہے سُہ توحیٖد الوہیتُک معاملہٕ آسہِ چاہے سُہ توحیٖد ربوبیتُک معاملہٕ آسہِ چاہے سُہ توحیٖدُک اسماء و صفاتُک معاملہٕ آسہِ سارنٕے منٛز چھُ زانُن کُن چھُ ذاتِ ذوالجلالِ حضرتِ اللہ جل شانہ و جل ذکر مارن وول أکِس اِنسانَس زندگی دِنہٕ وول صرف تہٕ صرف ذاتِ ذوالجلالِ حضرتِ اللہ جل شانہ و جل ذکر بٔلکہِ چھُنہ ژےٚ تامَتھ مےٚ تام أکِس اِنسانَس چھُ زِندگی دِنہٕ وول مارَن وول چاہے 60 ؤری آسہِ کٲنٛسہِ 70 ؤری آسہِ کٲنٛسہِ یا 30 ؤری آسہِ کٲنٛسہِ 10 ؤری آسہِ یہِ چھِ صرف تہٕ صرف زانَن وول ذاتِ ذوالجلالِ حضرتِ اللہ جل شانہ و جل ذکر یا وَنہٕ رسول اکرمَس صلی اللہ علیہ وسلم وما جعلنا لبشر من قبلك الخلد افهم مت فهم الخالدون
یم چا بروٹ انسان سوز میں یا رسول اللہ صلی اللہ علیہ وسلم تم سوزینی میں ہمیش گی خطر یا رسول اللہ صلی اللہ علیہ وسلم تم سوزینی میں ہمیش گی خطر تم سوزینی میں صرف ہم خطر یمن چی ایت دنیا سندر روز بلکہ یم چا بروٹ انسان سوز تمن تہ پیو ملک الموت سے ملاقات افہم مت فہم الخالد تہ تو یہ دنیا تراون یا رسول اللہ تہ تو یہ دنیا ترا تہ تو ملک الموت سے ملاقات کر بخاری کتاب المغازی پرزی اور گست بخاری کتاب المغازی راوی کران چان تہ مین موج عائشہ صدیقہ رضی اللہ تعالی عنہ اسے پتمہ جمعہ تھی گئی بوزن ٹاٹھ گھر واجن رسول اکرم صلی اللہ علیہ وسلم اس امی باوجود سٹھا ہزار قطار یس پہ میں اختتام کری یہی موج کرن بیان عائشہ رضی اللہ تعالیٰ عنہ دبن بچے سموج سکوش قسمت امت موج اخری یمن اندروس میری سجرے مبارک سندر محمد رسول اللہ صلی اللہ علیہ وسلم کیا اس کے رسول اکرم صلی اللہ علیہ وسلم اساس کہایا بہ گر واش اوے ون عائشہ رضی اللہ تعالیٰ بچس سموج سو خوش قسمت امت موج یعنی بہا ماج مس بوت خوش قسمت میں نسی حجرے مبارک سندر اوس آخری ایامن اندر رسول اللہ صلی اللہ علیہ وسلم یتھے میں نے سارے مبارک پرن سارے مبارک اوس میں نے سرانے مبارک اس بڑ رسول اکرم صلی اللہ علیہ وسلم مگر اتھیوس کیا تھا ون پنی دان مبارک رسول اللہ صلی اللہ علیہ وسلم میون بوئی صاحب عبد الرحمن رضی اللہ تعالیٰ عنہ خبر ہن خاطر عیادت کرن خاطر رسول اکرم صلی اللہ علیہ وسلم مگر عائشہ رضی اللہ تعالیٰ عنہ کران بیان قدرتی اوس مسواک اتھس اندر حضرت عبد الرحمن بن ابو بکر رضی اللہ تعالیٰ دپان امس مسواک اتھس اندر مے وچھ مسواکس کن لج مدعی گنڈ رسول اکرم صلی اللہ علیہ وسلم یعنی کہ مے ژون پنہ جائے مے باسو پنہ جائے شاید چھ مسواکس ضرورت رسول اکرم صلی اللہ علیہ وسلم مے کور عرض مسواک کروا یا رسول اللہ صلی اللہ علیہ وسلم مگر سر مبارک اس تیوت کمزور مگر دہان مبارک اس تیوت کمزور دہان مبارک اتن رسول اکرم صلی اللہ علیہ وسلم ونت اے عائشہ مسواک کر رسول اللہ صلی اللہ علیہ وسلم مگر سر مبارک ست کورک اشار عائشہ مسواک کر رسول اللہ صلی اللہ علیہ وسلم کیا اس کی مسواک وہ سٹا پسند رسول اکرم صلی اللہ علیہ وسلم میں نے پنیس بوئیس اتمز مسواک یہوئی پلوم پنیس ساندہ ساکھا پنیس ہاندارز سردار سربرا محمد رسول اللہ صلی اللہ علیہ وسلم مگر چونتی مین موج عائشہ رضی اللہ تعالیٰ عنہ کرم بیان کہ تیوت اس دہن مبارک کمزور امو ہتن چاپ دس مسواکس رسول اللہ صلی اللہ علیہ وسلم
دپان بہ گیس عرض کران بہ دمت ثابت مسواک یا رسول اللہ بادشاہ گیس مسواک ثابت دیوان اد پھرنو پنس دہان مبارکس رسول اللہ صلی اللہ علیہ وسلم مگر مین عیدگاہ کی مین موج مین بن چچی آز تاون مت ہر گاچ خاندار سن چھوٹ کھین ہر گاچ خاندار سنا ونک چاپوٹی نوز بلا نکام چھوز وانا برونٹر جنس یہ وانا ہے خاندار سمن جون ناو مگر یہ اسکنو ون موت کی من دیو اک ایک سو محبت کا یہ مہکن اک ایک سن چھوٹ کھین مگر یہ ونک نا آز تام بلکہ یہ ونو اس نا کہ یل سے بین امز بین اک دویو بوت سمز اک بوت تیل چی نکا گسان عائشہ رضی اللہ تعالیٰ عنہ فرماوان کہ بہ گیس مسواک ثابت دیوان رسول اکرمس صلی اللہ علیہ اد پھرنو پنس دہان مبارکس رسول اللہ صلی اللہ علیہ وسلم ایمے چھ آخری لمحات رسول اکرم صلی اللہ علیہ وسلم اس نے بار بار آسو بوزمت یمو من جذبات گو فاروق اعظم رضی اللہ تعالیٰ عنہ یلی رسول اکرم صلی اللہ علیہ وسلم کتام اس وانن پنی دہان مبارک عائشہ کرن بیان مینو پنے گوشے مبارک دہان مبارکس نزدیک رسول اکرم صلی اللہ علیہ وسلم اتی لبیم الفاظ مبارک مع الذین انعم اللہ من النبیین والصدیقین والشہداء والصالحین اللہم اغفر لی ورحمنی زنت دستی مبارک دے پوڑ ای ونن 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 وار وار انا للہ و انا الیہ راجعون مگر فاروق اعظم رضی اللہ تعالیٰ عنہ ای لوگ چھے گو چڑا جاز جذبت دوبنی امیس پانی خاندار نیاسن منڈ کرنے امیس پانون آیا آلاسی اتیم کرن سویبن انتقال کو رسول اللہ صلی اللہ علیہ وسلم سویبن انتقال کو رسول اللہ مگر لگا ابا بکر صدیق رضی اللہ تعالیٰ عنہ ام ساتش سود مدینی اسلام اس ابا بکر صدیق رضی اللہ تعالیٰ عنہ ام سات لوگ سمجھاونی عمر رضی اللہ تعالیٰ عنہ فرمو سے عمر رضی اللہ تعالیٰ عنہ کیا چچت نابوز مت اس قرآن رب العالمین برونٹ پیڑی کھڑا وما محمد الا رسول قد خلد من قبل الرسول انک میتن و انہ میتون ام سات تگو جذبت فاروق عظم رضی اللہ تعالی ان فرمو سے عمر رضی اللہ تعالی عنہ چشتنا بوز مت ام سات لوگ واس پرن ابا بکر صدیق رضی اللہ تعالی فرمو میا عبدو محمدن فائن محمدن قدما اس تہم از عبادت اس کرن بندگی اس کرن محمد رسول اللہ سزوان انتل تسل معبودن کرتل انتقال ومن کان یعبد اللہ فائن اللہ لا حی لا یموت اس ٹائم از بندگی چھ کرن رب العالمین سن زون تسون معبود ہمیشہ زندہ سمائر نا اتے کور فاروق اعظم رضی اللہ تعالی عنہ اقرار بچ زند بچ اعتراف کر یہ دنیا ترو رسول اکرم انا جذبات اسد گس نے کہیں مگر کامیاب گو سو انسان یم ام زندگی کھوت راش تیاری میں ہونا گوڑا ایک کہ دنیا چھار کنس یہ پوچھنا رسول اکرم صلی اللہ علیہ وسلم
مگر کامیاب تو کامران گو سہ انسان یم امی زندگی خاطر آس تیاری کر. مگر آز کیا مسلمان کران تیاری فلان چیز اندر آور فستان چیز اندر آو سانی ماج بین اے فلان رزلٹ فستان رزلٹ وات اندر وچو سہ واقع سہ کور آئی فسٹ کت پوڑ اس تم تھومت اور کلس پہ اس ولہ کہین اتھے پاٹھ نیت بہ کیا جواب دی سا پگہ در دربار حضرت اللہ. مگر یل میں اوتری واقعہ وچ یل سہ فسٹ آئی پتہ سہ بے پرد مے گو پنہ جائیں حیرانگی ہے ہوتی یمے کڑان جلوس حجاب سہ کرناٹکس اندر سہ واقعہ آج تھی بوزمت. مگر یپر سانی موج بین پنس پردس ست کران ہاں مبارک تھی گو پوز الحمد للہ کہ مے گوڑے وونمت نت وان اڑ یہ ون آز یہ مے وون پتمے جمعہ کہ دنیا آسن چھن مر مگر دنیا چی تیلی شوب یل اس ست آخرت تی آس مگر سچک سو دنیا کران تمی آئی تم آئی بناوان دنیا کی یم سوچ آخرت چیہن کران تب بلکہ دنیا تھی چین میلان ہر کہ تمہیں فسٹ پوچھا آئی سو گو الگ مگر کتہ مسلمانوں آس تمس کورمت کتہن آس ناگوار گومت کتہن آس بد دعا تہ درامت آس نا مگر حسر حسر تم سن پوچھن مگر تمہ کھت چنا ہوئی کور اس ہر کہ ان پڑھے چھ مگر با پرد با حیا ات پہ سانہ ماج بین آسان با حیا امہات المومنین آس روزن با حیا ہر گاہ ونی کان کور چھ پی ایچ ڈی کرن واجن جاب کرن واجن ہر گاہ ان پرد آس عزم عصمتس پنس عفتس ست کر سودا اللہ بچن یہ سودا کر حسر کیا تمس سات حسر کیا مگر وجہ یہ کیا آج یہ بے حیائی بے شرمی پن مال ماج اولاد ترمت یل ہمو چھو سا ذمہ داری سہ مکلومت یہ ذمہ داری ہمن تھی کتاب سنت یہ ذمہ داری تھی ہمن محمد رسول اللہ صلی اللہ علیہ وسلم ات کیا وجہ سانہ ماج بین نیران آز اتھے پہ ات وجہ کہ اس گوئی آخر یت متعلق اخ شخص آو اک دو در خدمت رسول اللہ صلی اللہ علیہ وسلم یم راوی عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ یہے کرن بیان اچ بی دگ در خدمت رسول اللہ صلی اللہ علیہ وسلم کیازی مہ زیادہ وقت گزارن در خدمت رسول اللہ ازک نوجوان موبائلن پہ وقت گزارن ازک نوجوان فیس بکس پہ وقت گزار از مین بین انسٹاگرامس پہ وقت گزار مگر وچو یہ اسلاف کتے اے نادان انسان تلت سے دن نظر کہ سان اسلاف کم سید گئی کامیاب ہر گاچ اسلام چھ پرزناون سمو وچ میں مولوی اس کن سمو وچ فلان عالم اس کن سمو وچ فستان عالم اس کن ہاں عالمن چھ عزت و احترام کرن مگر تمس عالمس اس قرآن و سنت کا آسہ ہم زیادہ وقت گزارن در خدمت رسول اللہ صلی اللہ علیہ وسلم اتے آو اک انصاری نوجوان در خدمت رسول اللہ صلی اللہ علیہ وسلم فرموس یا رسول اللہ صلی اللہ علیہ وسلم میں ون تو ساروی کھت دنیا من کچھ افضل یا رسول اللہ
صلی اللہ علیہ وسلم مے دیو تمس شخص متعلق انفارمیشن مے دیو تمس انسان متعلق انفارمیشن اس سٹھا زیادہ عزت وقار وول اس سٹھا زیادہ مقبول آند مے ون تو مومن مز کچھ افضل ترین یا رسول اللہ صلی اللہ علیہ وسلم کیا دیتو جواب یور رسول اللہ صلی اللہ علیہ وسلم ہرگز گس یس کس نوجوانس ون دپان ہے فلانی گو کامیاب فستانی گو پتہ تمس گوڑا بون استن ہزار پتہ استن تمس مغربی تہذیب نال وول مگر وچھو کیا دیتو جواب رسول اکرمن صلی اللہ علیہ وسلم تھوڑا کچھ برو پہ تھی بار بار ون یت ملس اندر بہان تک یہ اور تم جائے آنے تھی فرموس رسول اکرمن صلی اللہ علیہ وسلم اے سوال کرن والے میانے یارا ول بن کس کور مومن من افضل ترین مومن بیان رسول اکرمن صلی اللہ علیہ وسلم فرموس یمس عمری ہز برکت آس کرم عطا ربی کائنات یمس طویل عمر آس یہ کورک بیان رسول اکرمن مگر ات عمر تیل شوب یل ات ست آسن ہم کھلک ات ترین ست ست فرموس یل بین روایتن اندر آمت یمس اعمال صالحات آس مگر یم حدیث مبارک کے حوال آسن ہم کھلک یمس رت اخلاق آس میان یار اس بیس مسلمان ست بیس انسان ست رت آ سلوک کران یہ کورک بہتر بیان رسول اکرمن صلی اللہ علیہ وسلم مگر پت دورون بیاک سوال اس موضوع سے رلیٹڈ فرموس مے ونو حض یا رسول اللہ صلی اللہ علیہ وسلم مے دیو تمس شخص متعلق خبر اس سٹھا زیادہ عقل مند کور بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم اگر چت مے یہ ون دپان ہے امس ان ژور ہتھ شیٹھ مارکس امس آیا پانچ ہاتھ من پانچ مارکس تہ یہ گو عقل مند تشر نش گو نا یہ عقل مند اس راتس ریکارڈ آ بوزان اس راتس ایئر فون تھے کانس من پہ شنگی اتھے پہ ریکارڈ بوزان بوزان سی گو عقل مند تہس اچن کور ون عقل مند کچھ اچن ماجن دپی یس کور بت تو سیون رن یمس کور یم چیز تگان سہ گئی عقل حالانکہ یم چیز گھس آس یم گئی سیکنڈری مگر گۄڈنیتھ گژھِ آسُن أمِس اخلاق گۄڈنیتھ گژھِ أمِس دیٖن آسُن یُس دیٖن نہ آز ماجہِ تہٕ نہ چھُ یُس دیٖن نہ آز مٲلِس نہ چھُ نیٚچوِس وۄنۍ کیٛاہ تہِ آسہِ أمِس پتہ عقل مند کُس چھُ تہٕ یُس دیٖندار خاتوٗن آسہِ تٔمِس کَتہِ بے نٮ۪مٲزِ سۭتۍ آیہِ یہِ حظ آج چھِ آز یہِ اکھ وجہ تہِ بِگاڑ یُس دیٖندار مرد آسہِ تٔمِس یا بے پردٕ خاتوٗن سۭتۍ یہِ کرکھ یہِ حظ سکوٗن یا تٔمِس آز چھِ نہ شِکایت یِوان اے مولوی صٲب تُہۍ حظ چھِو وَنان ہے نِکاح پتہٕ چھُ سکوٗن اَسہِ نہ حظ چھُنہٕ سکوٗن بٔلکہِ أڑۍ چھِ وَنان ہے خانٛدرٕ برونٛٹھٕے ہے یہِ نہٕ سا نِکاح کٔرِو خانٛدرٕ برونٛٹھ چھِ آسان لنٛجہِ پٮ۪ٹھُک شُک بِلکُل بٔلکہِ تٔمۍ آسان ہورٕ واریاہ خانٛدر کٔرمٕتۍ برباد مگر نِکاحس منٛز اوس سکوٗن مگر یہِ کیٛاہ وجہ ییٚلہِ اکھ أکۍ سُنٛد اکھ مِزاز اوس بیٚیہِ سٕنٛدۍ اوس بیٛاکھ فرموس میانہِ یارا سوال کرن والیا
ول بن کس کر عقل مند بیان رسول اکرم صلی اللہ علیہ وسلم اکثر ہم للموت ذکر و احسن ہم لما بعدہ ول بن کس کر عقل مند بیان رسول اکرم صلی اللہ علیہ وسلم فرموس اس موت آس زیادہ یاد کران ام الفاظ علامہ البانی رحمت اللہ علیہ السیس اندر انن امام ابن حبان ابن ماجہ کے حوالہ انن فرموس رسول اکرم صلی اللہ علیہ وسلم میانی یارا یس زیادہ زیادہ آس موت یاد کران چاہے سہ کانہہ تہ کام آس کران زمیندٲری آس کران گاڑِ آس کھژان گاڑِ منز آس وسان زندگی ہندس پریتھ لمحاتس اندر آس أمس موت یاد یہوے کور عقل مند بیان رسول اکرم صلی اللہ علیہ وسلم فرموس موت آس زیادہ مگر بیٚیہِ تھٲیزِ یاد یُس ہسا امہِ موتہٕ پتہٕ امہِ پتہٕ أمِس مرحل چھِ تِمن خٲطرٕ آسہِ تیٲری کران یتھ زندگی اندر سُہ آسہِ موت خٲطرٕ یتھ تیٲری کران یتھ زندگی منٛز آسہِ تٔمِس موت بٔلکہِ موت یادٕے یوت نہٕ بٔلکہِ یِم أمِس امہِ پتہٕ مرحل چھِ یِمن خٲطرٕ آسہِ تقدو کران کوٗشِش تہٕ محنت آسہِ کران در دربارِ حضرت اللہ یِمن متعلق آسہِ کھوژان در دربارِ حضرت اللہ جل شانہ و جل ذکر مگر امہِ سۭتۍ کیاہ میلہِ وٕنہِ وۄنۍ کانٛہہ ہے مولوی صٲب یہِ کیاہ چھُ موتس یاد کرُن مےٚ چھُ وٕنکیٚس تہِ یاد کانٛہہ چھُنہٕ وَنان ہے وَلہ مےٚ چھِ موت یاد ییٚلہِ کانٛہہ اِنسان گُزران تۄہہِ چھُو آزمومُت ییٚلہِ کانٛہہ اِنسان گُزران چھِ پَتہٕ چھِ بیٛاکھ اِنسان وَنان یا اوس سٮ۪ٹھاہ زیادٕ شریٖف ہے مےٚ حظ چھِ پھیران مگر پاک پانَنٕے عمل کَران مگر زبٲنۍ چھِ یہِ وَنان زبٲنۍ چھِ یہِ وَنان ہے مَرُن چھُ ہر کٲنٛسہِ ہے دُنیا چھُنہٕ أتی آسان زور بانٛگ پَران تہٕ یہِ آسان بِہِتھ سِگریٹ ہٮ۪تھ یہِ آسان أتی تَموکھ یا سانہِ ماجہِ بیٚنہِ یِم چھِ وَنان ہے دُنیا چھُنہٕ کِہیٖنۍ ییٚلہِ یِم یورٕ چھِ گژھان دَپان دُنیا چھُنہٕ اورٕ ییٚلہِ یِم یِوان زَن چھُنہٕ پَتہٕ باسان مایہِ تہٕ یِم چھِنہٕ تور گٔمٕتۍ وجہ اَتھ چھُنہٕ پوٗرٕ مُکمل ایمان